اسلام علیکم بیٚیہِ اکہِ پھِرِ چھُ تُہُنٛد ویلکم سانہِ یتھ یوٗٹیوٗب چنلہِ پٮ۪ٹھ یتھ ناو چھُ کُکِنٛگ وِتھ اسما. آز بناوو أسۍ مٹن بِریانی. ویٖڈیو وٕچھزیو اینڈس تام تہٕ کمنٹ بۄکسس منٛز دیٖزیو اسہِ پنُن فیٖڈ بیک. یہِ ریسِپی بناونہٕ خٲطرٕ تھوٚو اسہِ دانس پٮ۪ٹھ یہِ بانہٕ. اتھ منٛز کرو أسۍ آب ایڈ. تُہۍ ہیٚکِو وٕچھِتھ اتھ آبس آیہِ گرٛیکھ. یہِ باسمتی چاول اوس اسہِ آلریڈی تھوٚمُت سوک کرُن. وۄنۍ کرو یہِ أسۍ اتھ آبس منٛز ایڈ. پٕلس ترٛاوو أسۍ اتھ کینٛہہ مصالہٕ، تیز پتا، بٔڑ ٲل زٕ، سبٕز ٲل، دالچیٖن تہٕ بیٚیہِ ترٛاوہوس زیوٗر. بیٚیہِ ترٛٲے أسۍ اتھ امہِ مٔزیٖد رۄنٛگ. یوٚتامتھ یہِ بتہٕ گژھِ تیار تیوٗت کال نِمو أسۍ یپٲرۍ یِم ٹماٹر تہٕ گنٛڈٕ بیٚیہِ رۄہن. أسۍ کرو یِمن نیُک نیُک. گنٛڈٕ کرو أسۍ فاینلی چاپ. گنٛڈٕ مۄکلٲے اَسہِ ییٚتٮ۪تھ چاپ کٔرِتھ. یِم گرٛیٖن چِلیٖز 4 پٮ۪ٹھ 5 نی اَسہِ ییٚتٮ۪ن، یِم تہِ کَرہوکھ أسۍ فاینلی چاپ. تَتھ رۄہنَس تہِ کَرو أسۍ نیُک نیُک. یِم ٹماٹر تہِ کَرہوکھ أسۍ اَصٕل پٲٹھۍ چاپ ییٚتٮ۪س. سبزی مۄکلٲو اَسہِ فاینلی چاپ کٔرِتھ. وۄنۍ کَرہوکھ أسۍ یِم بیٚیہِ اَکہِ پھِرِ واش. یہِ سبزی مۄکلٲو اَسہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ صاف کٔرِتھ. یَپٲرۍ کَرو أسۍ یہِ رایِس چَک. یہِ چھُ 80% تیار گوٚمُت. أسۍ کَرو اَتھ یہِ آب ڈِسکاڈ ییٚتٮ۪س. یَپٲرۍ نِمو أسۍ دانَس پٮ۪ٹھ یہِ پرٛیشَر. اَتھ منٛز کَرو أسۍ آبہٕ لیٖٹَر اَکھ ایڈ. اَتھ تہِ ترٛاوو أسۍ تیز پتا، دالچیٖن، بٔڑٕ ٲل زٕ، سبٕز ٲل. اَمہِ مٔزیٖد ترٛاوو أسۍ اَتھ یہِ زیوٗر. وۄنۍ کَرو أسۍ اَتھ منٛز یہِ بون لٮ۪س مَٹَن ایڈ. یہِ چھُ اَسہِ 1 kg نِمُت. باسمٔتی چاول تہِ ٲسۍ اَسہِ 1 kg نِمٕتۍ. بیٚیہِ ترٛاوو یَتھ ییٚتٮ۪نَس نوٗن چَمچہٕ اَکھ، لیٚدرِ چَمچہٕ اَکھ. تھاوو لِڈ سۭتۍ کَوَر کٔرِتھ تہٕ پرٛارو یوٚتامَتھ یہِ 2 پٮ۪ٹھ 3 وِسلہٕ دِیہِ. پرٛیشرَن دِژٕ 2 پٮ۪ٹھ 3 وِسلہٕ. أسۍ والو وۄنۍ یہِ دانہٕ پٮ۪ٹھ پَتھَر. اَتھ پٮ۪ٹھ تھاوو أسۍ یہِ بانہٕ. اَتھ منٛز کوٚر اَسہِ تیٖل ایڈ. یَتھ تیٖلَس آیہِ گرٛیکھ. اَتھ منٛز کَرہوکھ أسۍ یِم گَنٛڈٕ تہٕ رۄہَن ڈیٖپ فرٛاے. رۄہَن تہِ کوٚر اَسہِ اَتھ منٛز ایڈ. تُہۍ ہیٚکِو وٕچھِتھ یِم گَنٛڈٕ تہٕ رۄہَن گٔے ڈیٖپ فرٛاے اَصٕل پٲٹھۍ. یِم کَڑہوکھ وۄنۍ أسۍ أکِس پَلیٹَس منٛز نٮ۪بَر. یَتھ پَلیٹَس منٛز تھاوہوکھ أسۍ یِم سُپرٛٮ۪ڈ کٔرِتھ. اَمہِ سۭتۍ چھِ یِم کِرٛسپی گژھان. أتھۍ تِلَس منٛز کَرو أسۍ یِم گَنٛڈٕ وۄنۍ باقٕے ایڈ. وۄنۍ کَرو أسۍ یہِ ماز چَک.
چھُ بِلکُل سافٹ گوٚمُت، یہِ تہِ ترٛاوو أسۍ یِمَن گَنڈَن سۭتۍ. وۄنۍ کَرو أسۍ یَتھ ییٚتٮ۪ن یِم ٹماٹر تہٕ یِم گرٛیٖن چِلیٖز ایڈ. یِم کَرہوکھ أسۍ سِٹر اَصٕل پٲٹھۍ. ییٚتٮ۪س کَرو أسۍ یَتھ نُن چَمچہٕ اَکھ ایڈ. اَمہِ سۭتۍ گژھن یِم ٹماٹر ایٖزیٖلی ٹٮ۪نڈَر، یِم گژھن مِکٕس اَتھ مازَس سۭتۍ. تُہۍ ہیٚکِو وٕچھِتھ یِم ٹماٹر چھِ گَلیمٕتۍ اَصٕل پٲٹھۍ. ییٚتٮ۪س کَرو وۄنۍ أسۍ اَتھ لیٚدرِ چَمچہٕ اَکھ پٮ۪ٹھ زٕ ایڈ. نُن چَمچہٕ ترٛاوہوس اَکھ. مَرژٕوانٛگَن چَمچہٕ اَکھ پٮ۪ٹھ زٕ. کَرو اَصٕل پٲٹھۍ مِکٕس. ییٚتٮ۪س ترٛاوو وۄنۍ أسۍ اَتھ زام دۄد. زام دۄد چھُ بِریانی ہُنٛد مین اِنگرٛیٖڈِیَنٛٹ. یہِ تہِ کَرو اَصٕل پٲٹھۍ مِکٕس اَتھ سۭتۍ. وۄنۍ کَرو أسۍ یَتھ ییٚتٮ۪ن یہِ مَٹَن سٕٹاک ایڈ، تِکیٛازِ اَسہِ چھِ گرٛیوی تہِ ضٔروٗرت. وۄنۍ ترٛاوو أسۍ یَتھ ییٚتٮ۪ن کینٛہہ مَصالہٕ. اَسہِ چھُنہٕ اَتھ بِریانی مَصالہ ایڈ کوٚرمُت کینٛہہ. ییٚتٮ۪ن ترٛوو اَسہِ اَتھ زیوٗر، بیٚیہِ ترٛایَس سَبٕز ٲل زٕ، بٔڑ ٲل، دالچیٖن. تھاوو لِڈٕ سۭتۍ کَوَر کٔرِتھ، پیارو 5 پٮ۪ٹھ 10 مِنَٹ. تُہۍ ہیٚکِو وٕچھِتھ اَمِچ گرٛیوی چھِ تھِک گٔمٕژ. وۄنۍ والو أسۍ یہِ پَتھَر اَمہِ پٮ۪ٹھ. أتھۍ بانَس منٛز کوٚر اَسہِ یہِ گٮ۪و ایڈ، پیارو یوٚتامَتھ یہِ میلٹ گژھِ. یہِ گوٚو ییٚتٮ۪س میلٹ. وۄنۍ کَرو أسۍ اَتھ لیرِنٛگ سٹاٹ اَتھ بِریانی. ییٚتٮ۪س نیوٗ اَسہِ یہِ باسمٔتی رایِس. وۄنۍ کَرو أسۍ یِم مَٹنٕچ لیرِنٛگ یَتھ پٮ۪ٹھٕ. وۄنۍ ترٛاوو أسۍ ییٚتہِ ییٚتٮ۪ن یِم گَنڈٕ تہٕ رۄہَن، یِم اَسہِ ڈیٖپ فرٛاے کٔرِتھ چھِ تھٲمٕتۍ. بیٚیہِ ترٛاوو ٹماٹر تہٕ بیٚیہِ یِم گرٛیٖن چِلیٖز. سیم پرٛاسٮ۪س کَرو أسۍ رِپیٖٹ تہٕ باقٕے فٕلیرِنٛگ تہِ کَرو أسۍ یِتھَے پٲٹھۍ. لیرِنٛگ گٔے یَتھ ییٚتٮ۪ن کَمپٕلیٖٹ. مٔزیٖد کَرو أسۍ یَتھ ییٚتٮ۪ن گٮ۪و ایڈ. بیٚیہِ ترٛاوو أسۍ یَتھ فُڈ کَلَر ییٚتٮ۪س. ییٚتٮ۪ن نیوٗ اَسہِ یہِ کاٹَن کُلاتھ. اَمہِ سۭتۍ تھاوو أسۍ یہِ کَوَر کٔرِتھ. تھاوو لِڈ دِتھ یَتھ پٮ۪ٹھٕ. تھوٚو بیٚیہِ اَسہِ دانَس پٮ۪ٹھ تہٕ اَتھ پٮ۪ٹھ تھاوو أسۍ یہِ وَزَندار چیٖز کینٛہہ تہٕ پیارو 10 پٮ۪ٹھ 15 مِنَٹ، یوٚتامَتھ اَتھ دَم لَگہِ اَصٕل پٲٹھۍ. یہِ چھُ اَسہِ لو فٕلیمَس پٮ۪ٹھ تھاوُن. یوٚتامَتھ یہِ تَیار گژھِ توٚتامَتھ کَرو أسۍ یَپٲرۍ رایتا تَیار. اَمہِ خٲطرٕ نیوٗ اَسہِ لٲر تہٕ ٹماٹر. یِمَن کَرو أسۍ نِکۍ نِکۍ پیٖسِز. ییٚتٮ۪س کَرو أسۍ وۄنۍ اَتھ زام دۄد ایڈ. اَمہِ مٔزیٖد ترٛاوو أسۍ اَتھ نُن چَمچہٕ اَکھ. بیٚیہِ ترٛاوو أسۍ اَتھ زیوٗر. کَرو اَصٕل پٲٹھۍ مِکٕس. یہِ رایتا سون چھُ تَیار. 10 پٮ۪ٹھ 15 مِنَٹ گٔے. تُہۍ ہیٚکِو وٕچھِتھ یہِ بِریانی سٲنۍ چھِ بِلکُل تَیار گٔمٕژ. یہِ کَرو أسۍ ییٚتٮ۪ن أکِس پَلیٹَس منٛز سٔرٕو. وۄنۍ اگر تۄہہِ کُنہِ تہِ لحاظ سٲنۍ أزِچی ریسِپی آسِوٕ پَسنٛد آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر تہٕ کمٮ۪نٛٹ بۄکسَس منٛز دیٖزیو اَسہِ پَنُن فیٖڈبیک. اللہ حافِظ.